پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت کۭژاہ تہِ مذموم کوٗشِش کرِ، مگر أسۍ روزو دُنیاہَس پزر ونان۔ یِہوٚے 9 نومبر 1947 اوس، ییٚلہِ بھارتن جونا گڑھس منٛز پنُن فوج ترٛوو۔ ییٚتیُک مُسلِم حُکمران نواب محبت خان 15 ستمبر 1947 پٲکِستانس سۭتۍ الحاق کِس معاہدس پٮ۪ٹھ گۄڈَے دستخط کران چھُ۔ تِتھے پٲٹھۍ یِتھ کٔنۍ زن 19 جُلاے 1947 جوٚم تہٕ کٔشیٖرِ ہٕنٛز وٲحد سیٲسی قیادت مُسلِم کانفرنس گۄڈَے پٲکِستانس سۭتۍ پننہِ الحاق حوالہٕ اکھ قرارداد منظوٗر کران چھِ۔ یِہوٚے کِٹُر تہٕ کیُل چھُ بھارتی سامراجس روزان، یُس زن پتہٕ وایا جونا گڑھ تہِ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ قبضہٕ کران چھِ۔ جونا گڑھس پٮ۪ٹھ تہِ جبری قبضہٕ کرنس سۭتۍ پتہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ قبضہٕ کرُن، یہِ چھُ اکھ سُہ سیاہ تٲریٖخ یُس زن پوٗرٕ دُنیاہس ونان چھِ کہِ بھارت چھُنہٕ کانٛہہ جمہوٗری سیکولر مُلک کینٛہہ۔ تمہِ پتہٕ یوکُن مُسلسل جونا گڑھس سۭتۍ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس پٮ۪ٹھ ظُلم و جبر، یتھ ریاستس منٛز قتل و غارت گری۔ افسوس کہِ دُنیا چھُ مفاداتن ہٕنٛز۔ یِہوٚے وجہ چھُ کہِ عالمی برادری ہرگاہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ یہِ زانان چھِ کہِ کٲشرِس عوامس سۭتۍ چھِ ناانصٲفی سپدیمٕژ۔ کٲشُر عوام چھُ بھارتی جبر تہٕ بربریتُک شکار۔ یہِ زاننہٕ باوجوٗد چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ سنگیٖن صورتحال نِش أچھ پھِرِتھ سُہ چھُ بھارتی سامراجس پسہِ پُش ڈکھ کران یا تھپکی دِوان، یُس انتہٲیی افسوسناک تہٕ شرمناک چھُ۔ مگر حق تہٕ پوٚز چھُ یہِ کہِ عالمی برادری ہٕنٛز یہِ دُدلٲلۍ پالسی، عالمی برادری ہٕنٛز یہِ ناانصٲفی ہیٚکہِ نہٕ یتھ خطس منٛز امن قٲیِم کرنس منٛز یا ترقی اننس منٛز کُنہِ تہِ صوٗرتہٕ ڈکھ تہٕ مدد کٔرِتھ۔ یوٚتامتھ نہٕ انصاف قٲیِم سپدِ، توٚتام نہ لبہِ یہِ خطہٕ بجٲیی، نہ پاپرجٲیی تہٕ نہ ہیٚکہِ ییٚتہِ امن قٲیِم سپدِتھ۔ یِہوٚے وجہ چھُ پٲکِستان ٲسِن یا کٲشُر عوام، تمیُک چھُ واضح یہِ ونُن، یوٚتامتھ نہٕ کٔشیٖرِ ہُنٛد مسلہٕ بلکہِ اتھ سۭتۍ جونا گڑھُک مسلہٕ تہِ پُرامن طریٖقس پٮ۪ٹھ تہٕ عالمی قوانیٖنن تحت أنٛزراونہٕ یِیہِ، توٚتامتھ نہ ہیٚکہِ بذات خود بھارت سۄکھ لٔبِتھ تہٕ نہ ہیٚکہِ جنوٗبی ایشیاہس منٛز ترقی، بجٲیی تہٕ پاپرجٲیی درٛینٛٹھ سپدِتھ۔